اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں منظور احمد خان، گورنمنٹ UPS اندر دجی، نوگام، زون ماور سے دوسری جماعت اردو لے کر آپ کی خدمت میں حاضر ہوں۔ آج کا ہمارا موضوع پیاسا کوا۔ تہٕ آز پرو أسۍ یہِ پیاسا کوا نوٚو لیسن، یعنی کِتابہِ کُن تھٲیِو تُہۍ خیال، پیج نمبر کٔرِو 25۔ یعنی تُہۍ چھِو سٲری وٲقف، بچہٕ سٲری زانان، تۄہہِ آسیو ساروٕے وٕچھمُت یہِ، یَتھ کِتابہِ پٮ۪ٹھ یُس یہِ کاو بَنٲیِتھ چھُ، تۄہہِ آسیو ساروٕے یہِ ذہنَس منٛز، تۄہہِ وٕچھمُت چھُو ساروٕیو یہِ کاو۔ یعنی یَتھ منٛز چھُ پٮ۪ٹھ کَنٮ۪ن کینٛہہ الفاظ لیکھِتھ، یعنی یِم پَرو أسۍ، یعنی تلاش، تلاش گوٚو کھوج۔ یِتھَے کٔنۍ چھُ بیٛاکھ گڑا، گڑا گوٚو مٹکا، یہِ کہِ ییٚتہِ چھُ مٹکہٕ بَنٲیِتھ۔ چونٛچ، چونٛچ چھِ وَنان کَتھ؟ نوک۔ أکہِ یَتھ۔ ترکیب، ترکیب گوٚو طریٖقہ۔ ہمت، ہمت گوٚو حوصلہ۔ سمجھ، سمجھ گوٚو عقل، یعنی فہم۔ تہٕ وۄنۍ پَرو أسۍ پیاسا کوا۔ ایک کوا پیاسا تھا۔ دَپان اَکھ کاو چھُ، یہِ اوس بۄچھِ ہوٚت۔ وہ پانی کی تلاش میں نکلا۔ یہِ درٛاو پانی ژھانٛڈنہٕ خٲطرٕ، پانی تلاش کرنہٕ خٲطرٕ درٛاو یہِ۔ وہ ادھر اڑا ادھر اڑا، یعنی یہِ چھُ گۄڈٕنٮ۪تھ ہور أکِس سایڈَس گژھان، گۄڈٕنٮ۪تھ بیٚکِس سایڈَس گژھان، یعنی یہِ چھُ ژھانٛڈان ترٛیش، أمِس چھِ لٔجمٕژ ترٛیش، یہِ چھُ یِہوٚے یہِ ترٛیش تلاش کران۔ لیکن اسے پانی کہیں نظر نہ آیا، أمِس چھِنہٕ کُنہِ یِوان یہِ نظرِ یہِ ترٛیش، پانی چھِنہٕ أمِس کُنہِ نظرِ یِوان۔ پانی تلاش کرتے کرتے وہ ایک باغ میں پہنچا۔ دَپان پانی تلاش کرنہٕ، یعنی کران کران ووت یہِ أکِس باغَس منٛز۔ أکہِ ییٚتہِ چھُو تُہۍ وٕچھان، یہِ چھُ اَکھ باغ اَکھ بَنٲوِتھ۔ یہِ ووت أتھۍ کہِ اَمہِ کِس تلاشَس منٛز أکِس باغَس منٛز۔ باغ میں اسے ایک گڑھا نظر آیا۔ باغ میں اسے ایک کیا نظر آیا؟ گڑھا ایک نظر آیا۔ یعنی یہِ وٕچھِو تُہۍ، گڑھا چھُ اَتہِ بَنٲیِتھ۔ اس نے گڑھے میں پانی دیکھا۔ أمۍ وٕچھ، أمۍ کاوَن اَتھ گڑھَس منٛز پانی۔ کیٛاہ وٕچھُن؟ پانی۔ کوے نے گڑھے میں گردن ڈالی۔ یہِ لوٚگ اَتھ منٛز یہِ گردن ترٛاونہِ۔ کَتھ منٛز؟ اَتھ گڑھَس منٛز۔ مگر اس کی چونچ پانی تک نہ پہنچی۔ مگر أمۍ سٕنٛز جو اس کی یہ نوک ہے، وہ پانی تک نہ پہنچی۔ یہِ ووت نہٕ اَتھ منٛز کِہیٖنۍ۔ کیونکہ گڑھے میں پانی کم تھا۔ کیونکہ گڑھے میں پانی کیا تھا؟ کم تھا۔ اَتھ منٛز اوس آب کم۔ کوا سوچ میں پڑ گیا۔ دَپان کوا لوٚگ سونٛچنہِ۔ کوا سوچ میں پڑ گیا۔ یہِ لوٚگ سونٛچنہِ۔ وہ سوچتا، یعنی یہِ لوٚگ سونٛچنہِ کہِ بہٕ کِتھ کٔنۍ چَمہٕ اَمہِ منٛز ترٛیش۔ یعنی أمِس گٔے نہٕ اَتھ منٛز یہِ چونٛچ کِہیٖنۍ، نوٚک گٔے نہٕ اَتھ منٛز أمِس کِہیٖنۍ۔ کہ پانی تک کیسے پہنچے، بہٕ کِتھ کٔنۍ واتہٕ اور بۄن۔ کافی غور و فکر کے بعد اس سے ایک ترکیب سوچی۔ دَپان کافی کینٛژس کالس لوٚگ یہِ، واریاہس کالس لوٚگ یہِ غور و فکر کرنہِ، سونٛچنہِ لوٚگ۔ تَمہِ پتہٕ سوٗنٛچ أمۍ اکھ ترکیب اکھ۔ ترکیب ووٚن مےٚ ٲدۍ، ترکیب گوٚو طریٖقہٕ، اکھ طریٖقہٕ سوٗنٛچ أمۍ۔ ایک طریقہ اس نے سوچی۔ وہ اڑا، یہِ درٛاو بیٚیہِ واپس۔ کہیں سے ایک کنکر اٹھا لایا۔ تُج أمۍ کُنہِ جایہِ اکھ کنہِ پھوٚل اکھ، کینٛہہ کنہِ پھٔلۍ تہٕ أنِن سۭتۍ۔ اس نے وہ کنکر گڑھے میں ڈال دیا، ترٛووُن یہِ کنہِ پھوٚل کَتھ منٛز؟ گڑھس منٛز۔ پھر وہ ایک اور کنکر لایا، پتہٕ اوٚنُن بیٚیہِ کنہِ پھوٚل اکھ، اور اسے بھی گڑھے میں ڈال دیا، ترٛووُن سُہ تہِ اَتھ منٛز۔ اسی طرح وہ کئی کنکر لایا اور گڑھے میں ڈالتا گیا۔ أمۍ أنۍ پتہٕ واریاہ کنہِ پھٔلۍ، دوبارٕ أنِن بیٚیہِ کنہِ پھٔلۍ تہٕ لوٚگ اَتھ گڑھس منٛز ترٛاونہِ۔ پانی کچھ اوپر آ گیا، یعنی یوٗتاہ یہِ اکھ اکھ کنہِ پھوٚل لوٚگ اَتھ منٛز ترٛاونہِ، تہٕ پانی اوپر آ گیا۔ پانی کچھ اوپر آ گیا، لیکن کوے کی چونچ پانی تک پھر بھی نہیں پہنچی۔ یُس أمِس کاوٕ سٕنٛز یہِ نوک ٲس، یہِ وٲژ نہٕ توتہِ اَتھ گڑھس منٛز کِہیٖنۍ۔ لیکن کوے کی چونچ پانی تک پھر بھی نہیں پہنچی۔ کوے نے ہمت نہ ہاری، أمۍ ہور نہٕ ہمت کِہیٖنۍ۔ ہمت ووٚن مےٚ ٲدۍ، سُہ گوٚو حوصلہٕ، أمۍ ہور نہٕ حوصلہٕ، ہور نہٕ أمۍ کِہیٖنۍ۔ کوے نے حوصلہ نہ ہاری۔ وہ کنکر لاتا گیا، وہ لاتا کیا کنکر اور گڑھے میں ڈالتا گیا۔ وہ بار بار کنکر لاتا گیا اور گڑھے میں ڈالتا گیا۔ یہِ اوس بار بار اَنان کَنہِ پھٔلۍ تہٕ ترٛاوان اَتھ گَڑَس منٛز۔ اس طرح پانی اوپر آ گیا، تہٕ اس طرح آے أمِس یہِ آب کھوٚت ہیوٚر۔ کوا بہت خوش ہوا، تہٕ یہِ گوٚو زبردست خۄش۔ اس نے جی بھر کر پانی پیا، تہٕ چیٚیہِ أمۍ یہِ ترٛیش ییٖژاہ أمِس لٔجمٕژ ٲس۔ اور کائیں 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 کرتا ہوا اڑ گیا، تہٕ لوٚگ یہِ کا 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 کرنہِ تہٕ لوٚگ یہِ بیٚیہِ ہواہَس منٛز اُڑنہِ۔ یعنی اَتہِ چھُ یِہوٚے چیٖز نَنان کہِ اِنسان گژھِ نہٕ ہٮ۪مت ہارُن کِہیٖنۍ، حوصلہٕ گژھِ نہٕ ہارُن کِہیٖنۍ۔ یُس کٲم اِنسان کَرِ، سُہ گژھِ بَڑٕ دِلچسپی سان کَرُن۔ اگر سُہ کٲم کۭژاہ تہِ ووکھٕ آسہِ، مگر ہٮ۪مت تہٕ حوصلہٕ گژھِ نہٕ ہارُن کِہیٖنۍ۔ ٲخٕر کار چھُ اِنسان تَتھ کامہِ منٛز کامیاب گژھان۔ باقی وسلام۔